گۄڈٕنِچ کَتھ ووٚن، دوٚپُن، "تَلہٕ حظ یِم اَتھٕ تُل تھوٚد، مےٚ کَر دُعا۔ میٛانہِ خٲطرٕ منٛگ اللہ تعالیٰ ہَس۔" مےٚ دوٚپُس، "کیٛاہ دٔلیٖل، خٲر چھا؟" دوٚپُن، "مےٚ حظ چھِ واریاہ سختی۔" اَمہِ پَتہٕ روٚٹنَس بہٕ چِڑٕ پانَس سۭتۍ، پنٛنِس سیٖنَس سۭتۍ، ہیوٚتُن واریاہ زیادٕ وَدُن۔ واریاہ اوٚش گوٚو تٔمۍ سٕنٛدیو چشمو منٛز جٲری۔ بہٕ درٛاوُس سایڈَس کُن، مےٚ دوٚپُس، "ہے، ژٕ وَن کیٛاہ مسلہٕ، کیٛاہ چھُ؟" دوٚپُن، "صُبحن حظ چھِ عیٖد۔ گَرِ چھِ بٔچی پرٛاران، تٔمۍ وَنیٛاو پَلو أنۍ زِ مےٚ۔ مگر بہٕ اوسُس گَرِ ژھٮ۪ڑیو چَنٛدٕ، مےٚ اوس نہٕ کِہیٖنۍ گَرِ۔ مگر تٔمۍ سٕنٛدِ موٗجوٗب درٛاوُس۔ مےٚ دوٚپ، شامَن ووٚنُس بہٕ، گوٚبرا، آز ٲس بھیٖڑ، بہٕ ہیوٚکُس نہٕ أنِتھ۔" نوح علیہ السلامن وُچھ پنُن نیٚچُو، یہِ وُچھُن ژلان۔ پانہٕ چھُ نایہِ منٛز سوار، بیٚیہِ چھِ نایہِ منٛز تِم لوٗکھ سوار، یِمو نوح علیہ السلامس پٮ۪ٹھ ایمان اوٚنمُت۔ نوح علیہ السلامس ژٔج شفقتن کرٛٮ۪کھ نیٖرِتھ، دوٚپنس، "اے میانہِ گوٚبرٕ، وَلہٕ گژھ نایہِ منٛز سوار، وَلہٕ گژھ کتھ منٛز سوار؟ آز میلی نہٕ نجات۔" یہِ لوٚگُس وننہٕ، دوٚپنس، "اے ابا جان، بہٕ کھسہٕ بالہٕ تِہرِس پٮ۪ٹھ، بہٕ کھسہٕ پہاڑ چہِ چوٹی پٮ۪ٹھ، توٚت کوٚت کھسہِ آب؟" نوح علیہ السلامن دوٚپنس، "گوٚبرا، یہِ چھُنہٕ عام سہلاب، یہِ چھُ رۄبہٕ سُنٛد عذاب۔ آز کھسہِ پہاڑ کِس تِہرِس پٮ۪ٹھ آب۔ یِم تتہِ آسن نافرمان، تِمن تہِ ڈُبایہِ اللہ تعالیٰ۔ آز میلی نہٕ نجات، نجات میلی ییٚتھۍ نایہِ منٛز، گژھ نایہِ منٛز سوار۔" دپان نوح علیہ السلام چھُ بچس سۭتۍ، اولادس سۭتۍ یہِ کتھٕے کران، لہرٕ آیہِ، آبٕچ لہر آیہِ۔ نوح علیہ السلام سُنٛد نیٚچُو نیوٗ أمۍ ڈُبٲوِتھ پانس سۭتۍ۔ نوح علیہ السلامس ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، "میانہِ رۄبہٕ، یہِ چھُ میون نیٚچُو، یہِ چھُ میون عیال۔ ژےٚ چھُتھ مےٚ وعدٕ کوٚرمُت بہٕ بچاونے چون عیال۔" رۄبن کٔر تنبیہ پننِس پیغمبرس، دوٚپنس، "اے نوح علیہ السلام، یہِ کتہِ ہیٚکہِ چانہِ عیال منٛز ٲسِتھ، أمۍ نہٕ ژےٚ پٮ۪ٹھ ایٖمانٕے اوٚنمُت اوس؟ مہ کر سُہ سوال ییٚمیُک نہٕ ژےٚ علم۔ ہرگاہ ژےٚ سُہ سوال کوٚرُتھ، نادانن منٛز کری شُمار رۄبِ کائنات۔" نوح علیہ السلامس گوٚو فوری طور پننہِ غلطی ہُنٛد اعتراف، سۭتی کوٚرُن توبہٕ اللہ تعالیٰ سٕنٛدِس دربارس منٛز، نٲدِم گٔژھِتھ مٔنٛجِن معٲفی در دربارِ حضرت اللہ جل شانہ۔ یونس علیہ السلام نٮ۪نٛگلو گاڑِ، یہِ نٮ۪نٛگلو گاڑِ۔ ییٚلہِ گاڑِ نٮ۪نٛگلو، یونس علیہ السلامس گوٚو پننہِ غلطی ہُنٛد اعتراف، دوٚپُن، "مےٚ پزِ ہا اللہ تعالیٰ سٕنٛدِ وحی پرٛارُن، مےٚ پزِ ہا رۄبہٕ سٕنٛدِس اشارس پرٛارُن، مےٚ کٔر جلد بٲزی، مےٚ پزِ ہے نہٕ قوم ترٛٲوِتھ نیرُن۔ یہِ چھُ مےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش، یہِ چھُ مےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش۔" یونس علیہ السلامن ووٚن گاڑِ ہٕنٛدِس شِکمس منٛز، ییٚلہِ غلطی ہُنٛد اعتراف گوٚو، دوٚپُن، "وۄنۍ کِتھ پٲٹھۍ میلہِ مےٚ نجات؟" أمۍ پٔرۍ تِم کلمات یِم قرآنِ مجیدس منٛز چھِ درج۔ أمۍ پوٚر، "لا الہ الا انت سبحانک انی کنت من الظالمین۔ لا الہ الا انت سبحانک انی کنت من الظالمین۔" رۄبا، ژےٚ ورٲے چھُنہٕ الہ کٕہٕنۍ، ژےٚ ورٲے چھُنہٕ معبوٗد کٕہٕنۍ، ژےٚ ورٲے چھُنہٕ عبادتس لایق کٕہٕنۍ۔ اگر نہٕ مےٚ ژٕ کرکھ معاف، یقیناً ٹھٔر بہٕ ظٲلِمو اندر رۄبِ کائناتا۔ السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ الحمد لله وكفى، والصلاة والسلام على نبي المصطفى وبعد. قال الله تعالى بعد أعوذ بالله من الشيطان الرجيم. استغفروا ربكم إنه كان غفارا. يرسل السماء عليكم مدرارا ويمددكم بأموال وبنين ويجعل لكم جنات ويجعل لكم أنهارا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا. اللهم رب ارحمهما كما ربياني صغيرا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اے سراپا خطا طلایت باز، اے سراپا خطا طلایت باز، تراو سٲری گۄناہ طلایت باز، تراو سٲری گۄناہ طلایت باز۔ اے سراپا خطا طلایت باز۔ پاسِ ٲخر ؤتھِتھ منٛگُس معٲفی۔ پاسِ ٲخر ؤتھِتھ منٛگُس معٲفی۔ ناد لایا خدا طلایت باز، ناد لایا خدا طلایت باز، تراو سٲری گۄناہ طلایت باز۔ وٲنٛسہِ روٗدُکھ سٔنِتھ خُرافاتن، وٲنٛسہِ روٗدُکھ سٔنِتھ خُرافاتن۔ رٹ ژٕ راہِ ہدا طلایت باز، رٹ ژٕ راہِ ہدا طلایت باز، تراو سٲری گۄناہ طلایت باز۔ چھُے محبت کران پنُن خالق، چھُے محبت کران پنُن خالق۔ ماجہِ ہٕنٛدِ کھۄتہٕ سٮ۪ٹھاہ طلایت باز، ماجہِ ہٕنٛدِ کھۄتہٕ سٮ۪ٹھاہ طلایت باز، تراو سٲری گۄناہ تلایت باز۔ حمد و ثنا، بزرگی و برتری اللہ تعالیٰ ہس حق تہٕ سزاوار، یُس اللہ تعالیٰ پننِس الوہیتس اندر، ربوبیتس اندر، اسماء و صفاتن اندر تنہا تہٕ لا شریک۔ اللہ تعالیٰ ہس نہٕ کانٛہہ عبادتس منٛز شریک۔ عبادتُک حقیقی مستحق صرف حضرت اللہ جل شانہ جل ذکرہ۔ درود تہٕ سلام ٲسِن سرور کائنات، سید المرسلین، خاتم النبیین حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد، استغفار کرُن، توبہٕ کرُن، یہِ چھُ پیغمبران عظام علیہم الصلوۃ والسلامن ہٕنٛز مبارک عمل روٗزمٕژ۔ ملتُک بابہٕ صٲب حضرت آدم علیہ السلام تہٕ موج حوا علیہا السلام، ییٚلہِ اللہ تعالیٰ ہن جنتس اندر دٲخل کٔرۍ، اللہ تعالیٰ ہن ووٚننکھ، یتھ کُلِس نزدیٖک گٔژھزیو نہٕ، امیُک مٮ۪وٕ کھیٚزیو نہٕ، باقٕے تۄہہِ اختیار، یہِ کھیٚیِو تہٕ تہِ۔ قرآنِ مقدسس منٛز رۄب کران بیان، سانٮ۪ن والدینن ترٛوو شیطانن وسوس دِلس اندر۔ شیطان چھُ از تہِ سانٮ۪ن دِلن اندر وسوس ترٛاوان۔ شیطان چھُ از تہِ مختلف صورتن منٛز اسہِ وسوسات ترٛاوان۔ یُتھُے شیطان سُنٛد وسوس پٮ۪وان آسہِ، أسۍ گژھو فوری طور پرٕنۍ، اعوذ باللہ من الشیطان الرجیم۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ یُس شیطٲنی وسوس تۄہہِ دِلس منٛز پٮ۪وان آسہِ، یِم کلمات پرنہٕ سۭتۍ کرِ سُہ وسوس اللہ تعالیٰ دوٗر۔ بیٚیہِ گژھو امہِ علاوٕ پرٛٮ۪تھ نٮ۪مازِ پتہٕ اکہِ پھِرِ پرٕنۍ سورہ اخلاص، قل هو اللہ احد۔ بیٚیہِ گژھو پرٛٮ۪تھ نٮ۪مازِ پتہٕ اکہِ پھِرِ پرٕنۍ قل اعوذ برب الفلق۔ بیٚیہِ گژھو پرٛٮ۪تھ نٮ۪مازِ پتہٕ اکہِ پھِرِ پرٕنۍ قل اعوذ برب الناس۔ یِم ترٛےٚ سوٗرٕ بنٲوزیوکھ پنُن وظیفہٕ۔ بعد فجر تہٕ بعد مغرب ٲسۍزیو کٔژِ کٔژِ لٹہِ پران؟ ترٛیٚیہِ ترٛیٚیہِ لٹہِ۔ عام نٮ۪مازن ٲسۍزیوکھ یِم سورہ مبارک اکہِ اکہِ لٹہِ دۄہراوان۔ امہِ سۭتۍ تہِ چھِ شیطٲنی اثرات، شیطٲنی وسوسات ختم گژھان۔ بہٕ اوسُس عرض کران، سانٮ۪ن والدینن ترٛوو شیطانن وسوس دِلس منٛز۔ ییٚلہِ وسوس ترٛوونکھ، بیٚیہِ ہوونکھ قسم، بیٚیہِ ہوونکھ قسم، بہٕ چھُس ناصح تُہُنٛد، بہٕ چھُس خٲر خواہ تُہُنٛد۔ وقاسمہما، أمۍ ہوو قسم یِمن، بہٕ چھُس تُہُنٛد خٲر خواہ۔ اوے گژھِ نہٕ پرٛٮ۪تھ کانٛہہ قسم کھٮ۪نہٕ وول پنُن خٲر خواہ سمجھُن۔ یہِ ہیٚکہِ انسٲنی شکلہِ منٛز شیطان ٲسِتھ، یہِ ہیٚکہِ انسٲنی شکلہِ منٛز رہزن ٲسِتھ، یُس تُہنٛدِس ایٖمانس ڈاکہٕ ترٛاوِ، یُس تُہنٛدِس ایٖمانس، اللہ تعالیٰ بچٲیِن، ہڑپ کٔرِتھ نِیہِ۔ رۄب کٔرِنو ایٖمانس رٲچھ۔ پرٛٮ۪تھ کانٛہہ قسم کھٮ۪نہٕ وول، پرٛٮ۪تھ کانٛہہ وعدٕ کرن وول گژھِ نہٕ پنُن خٲر خواہ سمجھُن۔ شیطانن ہوو قسم، دوٚپنکھ، بہٕ چھُس تُہُنٛد خٲر خواہ، تُہۍ گٔژھِو اتھ کُلِس نزدیٖک، تُہۍ کھیٚیِو امیُک میوٕ۔ بہرحال، سانٮ۪ن والدینن ییٚلہِ دِلس منٛز وسوس پیوٚو، یِم گٔے کُلِس نزدیٖک، یِمو کھیوٚو امیُک میوٕ۔ اللہ تعالیٰ گوٚو ناراض۔ ییٚلہِ بندٕ چھُ رۄب سٕنٛز نافرمٲنی کران، رۄب چھُ گژھان ناراض، رۄب چھُ گژھان ناراض۔ أسۍ تہِ چھِ کُنہِ کُنہِ ساتہٕ رۄب سٕنٛز نافرمٲنی کران، اللہ تعالیٰ چھُ اَسہِ تہِ ناراض گژھان۔ پتہٕ اگر اللہ تعالیٰ مناوُن آسہِ، امہِ خٲطرٕ کیٛاہ طریٖقہٕ؟ اَسہِ پزِ پیشے پروردگار نٲدِم گژھُن، اَسہِ پزِ رۄب سٕنٛدِ دربار تٲیِب گژھُن، اَسہِ پزِ رۄب سٕنٛدِ دربار توبہٕ تہٕ استغفار کرُن۔ اللہ تعالیٰ چھُ پتہٕ بیٚیہِ پننِس بندس یا پننہِ بندی رٲضۍ گژھان۔ آدم علیہ السلام تہٕ سٲنۍ موج حوا علیہا السلام، ییٚلہِ یِم کُلِس گٔے نزدیٖک، یِمو کھیوٚو امیُک میوٕ، اللہ تعالیٰ ہن چھوٗن یِمن جنتُک لباس۔ یُتھُے رۄبن یِمن جنتُک لباس شوٗن، سٲنۍ والدین چھِ جنتہٕ کیو کُلیو پٮ۪ٹھ پنہٕ ؤتٕر والان، یِموٕے سۭتۍ چھِ پنُن جسم کران چھُپاونٕچ کوٗشش۔ یِمو سۭتۍ چھِ پنُن جسم کران چھُپاونٕچ کوٗشش۔ رۄبن کوٚر پننہِ ناراضگی ہُنٛد اظہار۔ رۄبن کوٚر پننہِ ناراضگی ہُنٛد اظہار۔ آدم علیہ السلام گوٚو نٲدِم، سٲنۍ موج گٔے نٲدِم۔ تِمو دۄہرٲے تِم کلمہٕ یِم مذکوٗر چھُ قرآنِ مقدسس اندر۔ تِمو کوٚر رۄبِ کائناتس دعا، ربنا ظلمنا انفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ اے سانہِ رۄب، اسہِ کوٚر پننٮ۪ن نفسن پٮ۪ٹھ ظُلم، اسہِ کوٚر پننٮ۪ن جانن پٮ۪ٹھ ظُلم۔ اگر نہٕ ژٕ اسہِ معاف کرکھ، یقیناً آسو تیٚلہِ أسۍ خسار تُلن والٮ۪ن اندر۔ أسۍ آسو تیٚلہِ خسار تُلن والٮ۪ن اندر۔ اللہ تعالیٰ ہن کوٚرنکھ توبہٕ قبوٗل۔ اللہ تعالیٰ کٔرِن سون توبہٕ تہِ قبوٗل۔ مےٚ کوٚر عرض، توبہٕ کرُن، استغفار کرُن، یہِ چھُ پیغمبرانِ عظام علیہم الصلوۃ والسلامن ہُنٛد طریٖقہٕ روٗدمُت۔ یہِ گوٚو سون مول حضرت آدم علیہ السلام۔ امہِ پتہٕ نِمہون حضرت نوح علیہ السلام۔ یہِ تہِ اوس پننہِ وقتُک اولو العزم پیغمبر، یہِ تہِ اوس پننہِ وقتُک بوٚڑ پیغمبر۔ ییٚلہِ قومن نافرمٲنی کٔر، اللہ تعالیٰ ہن ووٚن نوح علیہ السلامس، اے میانہِ پیغمبر، لاگ ژٕ ناو تیار کرٕنۍ، لاگ سمندری بیڑٕ تیار کرُن۔ قومِ نوح کوٚر اللہ تعالیٰ ہن آبس منٛز غرق، اللہ تعالیٰ ہن کوٚر سُہ آبس منٛز غرق۔ ییٚلہِ نوح علیہ السلامن لٔج ناو بناوٕنۍ، کشتی بناوٕنۍ، امہِ پتہٕ ییٚلہِ سہلاب آو، ییٚلہِ قومہٕ خٲطرٕ عذاب آو، نوح علیہ السلام چھُ نایہِ منٛز سوار، بیٚیہِ چھِ اتھ نایہِ اندر تِم لوٗکھ سوار یِمو نوح علیہ السلامس پٮ۪ٹھ ایمان چھُ اوٚنمُت۔ نوح علیہ السلام ووت أکِس جایہِ، اتہِ پیٚیہِ نظر پننِس اولادس کُن یُس نافرمانو اندر اوس، یُس نافرمانو اندر اوس۔ کٲشِر پٲٹھۍ تہِ چھِ ونان، مٲلۍ سُنٛد چھُنہٕ گوٚبرس تران، گوٚبرِ سُنٛد چھُنہٕ مٲلِس تران۔ نوح علیہ السلام اوس پیغمبر، نیٚچوٗ اوس نافرمان۔ نوح علیہ السلامس آیہِ شفقت چہِ رگہٕ مٕژران، ٲخٕر نیٚچوٗ۔ یہِ چھِ فطری محبت أمِس پننِس اولادس سۭتۍ آسان۔ یہِ محبت زانہِ مول تہٕ موج۔ مٲلِس تہٕ ماجے چھِ پتہ اسہِ کُس تڑپ چھِ أمِس اولاد سٕنٛز، اسہِ کُس محبت چھِ أمِس اولاد سُنٛد، اسہِ کۄس شفقت چھِ أمِس اولاد سٕنٛز، یہِ زانہِ موجی۔ یہِ ہیٚکہِ نہٕ عام نفر الفاظن منٛز بیان کٔرِتھ۔ یِم چھِ تِم احساسات، یِم چھِ تِم جذبات، یِم نہٕ انسان لفظن منٛز چھُ بیان ہٮ۪کان کٔرِتھ۔ رسول کریم صلی اللہ علیہ وسلم، تِمن گوٚو پنُن نیٚچوٗ بیمار، تٔمِس اوس ناو حضرت ابراہیم رضی اللہ تعالیٰ عنہ۔ نبی کریم صلی اللہ علیہ وسلمس آسہٕ ژور کورِ تہٕ ترٛےٚ لڑکہٕ۔ کورِ واژ عمرِ تہٕ تِمو کوٚر نکاح تہِ، مگر یِم لڑکہٕ ٲسۍ، تِم گُزرے لۄکچہِ عمرِ منٛزٕے۔ تِم زایہِ، کینٛہہ وقتہٕ خٲطرٕ روٗدۍ دُنیاہَس منٛز، اَمہِ پتہٕ درٛایہِ یِم دُنیا۔ انا للہ و انا الیہ راجعون۔ پتہٕ ٲسۍ نا اَوَے عربٕکۍ دِوان پامہٕ، دَپان ٲسۍ، اے محمد صلی اللہ علیہ وسلم، چون نسب نامہٕ پکہِ نہٕ برونٛہٕے، چون نسب نامٕے پکہِ نہٕ برونٛہہ۔ ژےٚ نے اولادٕے چھُے، ژےٚ نے لڑکے چھُے، ژےٚ بے اولاد تھووُکھ رۄبن، ژےٚ نے اللہ تعالیٰ ہن لڑکے سوٗزٕے، ژٕے چھُکھ ونان ژٕ چھُکھ پیغمبر، ژٕے چھُکھ ونان ژٕ چھُکھ رسول۔ پتہٕ سوٗز اللہ تعالیٰ ہن لڑکہٕ اکھ، تٔمِس اوس ناو ابراہیم رضی اللہ تعالیٰ۔ یہِ اوس لۄکٹُے، أمِس سۭتۍ اوس واریاہ زیادٕ محبت کران رسول کریم صلی اللہ علیہ وسلم۔ پتہٕ گوٚو یہِ لۄکچہِ عمرِ منٛزٕے بیمار۔ یہِ روٚٹ پننہِ کۄچھِ منٛز رسول کریم صلی اللہ علیہ وسلم۔ مول تہٕ نیٚچوٗ پننہِ کۄچھِ منٛز روٚٹُکھ۔ روایتن منٛز چھُ ملک الموت علیہ السلامن کوٚر أمۍ سُنٛد روح قبض۔ یہِ نیٚچوٗ گُزریو کۄچھِ منٛز، کۄچھِ مُبارکہِ منٛز گُزریو، کھۄنہِ منٛز گُزریو۔ نفعُک تہٕ نۄقصانُک طاقت نہٕ کٲنٛسہِ، خٲرُک تہٕ شرُک طاقت نہٕ کٲنٛسہِ سوائے رب کائنات۔ یہِ گُزریو کھۄنہِ منٛز۔ دپان عربٕکۍ آیہِ اتھ موقعس پٮ۪ٹھ، سردار قریش، یِم آیہِ اَتھ موقعس پٮ۪ٹھ، کیازِ ییٚلہِ تہِ نبی علیہ السلامس کانٛہہ تکلیف اوس واتان، یِم ٲسۍ نہٕ یہِ موقعہٕ اَتھٕ ترٛاوان، یِم ٲسۍ مذاق بناوان۔ یِم آیہِ اَتھ موقعس پٮ۪ٹھ، یِتھ پٲٹھۍ أسۍ چھِ پانہٕ ؤنۍ گژھان أکِس اکھ تعزیتس، أسۍ چھِ دِلجویی کران، أسۍ چھِ ہمدردی کران، أسۍ چھِ شفقت ورتاوان أکِس اکھ سۭتۍ۔ یِم تہِ آیہِ، کیٛاہ ووٚنُکھ؟ اے محمد صلی اللہ علیہ وسلم، اَسہِ بوٗز تۄہہِ چھُو لڑکہٕ گُزریومُت۔ فرموکھ، صحیح چھُ بوٗزمُت۔ یِم لٔگۍ وننہِ، اصل گوٚوُے، جان گوٚوُے، وۄنۍ روٗدُے نہٕ ناو ہٮ۪نہٕ وول تہِ کٕہٕنۍ۔ یہِ بوٗز محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُنہِ ساتہٕ چھِ پننٮ۪ن ہٕنٛز کتھ دِلس زخمی کران۔ اتھ موقعس پٮ۪ٹھ گوٚو دِلہِ مبارک مغموم محمد رسول اللہ صلی اللہ علیہ وسلمن۔ الفاظ مبارک درٛایہِ زبٲنہِ مبارک۔ یِم الفاظ بظٲہِر چھِ یِم باسان، الفاظ چھِ بڑٕ ہلکہٕ، مگر یِمن الفاظن اندر چھُ یوٗتاہ زیادٕ درد، یِمن الفاظن اندر چھُ یوٗتاہ زیادٕ، أسۍ ونو سا شدت، شدت دردُک احساس چھُ یِمو الفاظو سۭتۍ گژھان۔ کیٛاہ ووٚنہس؟ واللہ یا ابراہیم انا بک لمحزونون۔ قسم چھُم رب کائنات سُنٛدے میانہِ گوٚبرٕ، از نے ژٕ ییٚمہِ دُنیا درٛاوُکھ، ژےٚ نے مغموم کوٚرُتھ پنُن مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲشِر پٲٹھۍ چھِ أسۍ کُنہِ ساتہٕ ونان، ییٚلہِ پنُن کانٛہہ عزیٖز گژھان دوٗر، أسۍ دپان، ہے، اَسہِ ہسا لٔج کمرس ژٔنٛڈ، ہے، دِل ہسا گوٚو زخمی، پریشان ہسا چھُ، سکوٗنٕے ہسا روو۔ یِتھی ہی لفظہ ؤنِکھ، واللہ یا ابراہیم انا بک لمحزونون۔ قسم چھُم رب سُنٛد، اے میانہِ گوٚبرٕ، از نے غمگیٖن کوٚرُتھ پنُن مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ اولادس سۭتۍ محبت، یہِ چھُ فطری اکھ چیٖز۔ نوح علیہ السلامن وُچھ پنُن نیٚچُو، یہِ وُچھُن ژلان۔ پانہٕ چھُ نایہِ منٛز سوار، بیٚیہِ چھِ نایہِ منٛز تِم لوٗکھ سوار، یِمو نوح علیہ السلامس پٮ۪ٹھ ایمان اوٚنمُت۔ نوح علیہ السلامس ژٔج شفقتن کرٛٮ۪کھ نیٖرِتھ، دوٚپنس، اے میانہِ گوٚبرٕ، وَلہٕ گژھ نایہِ منٛز سوار۔ وَلہٕ گژھ کتھ منٛز سوار؟ از میلی نہٕ نجات۔ یہِ لوٚگُس وننہٕ، دوٚپنس، اے ابا جان، بہٕ کھسہٕ بالہٕ تِہرِس پٮ۪ٹھ، بہٕ کھسہٕ پہاڑ چہِ چوٹی پٮ۪ٹھ، توٚت کوٚت کھسہِ آب؟ نوح علیہ السلامن دوٚپنس، گوٚبرا، یہِ چھُنہٕ عام سہلاب، یہِ چھُ رۄبہٕ سُنٛد عذاب۔ از کھسہِ پہاڑ کِس تِہرِس پٮ۪ٹھ آب۔ یِم تتہِ آسن نافرمان، تِمن تہِ ڈُبایہِ اللہ تعالیٰ۔ از میلی نہٕ نجات، نجات میلی ییٚتھۍ نایہِ منٛز، گژھ نایہِ منٛز سوار۔ دپان نوح علیہ السلام چھُ بچس سۭتۍ، اولادس سۭتۍ یہِ کتھٕے کران، لہرٕ آیہِ، آبٕچ لہر آیہِ، نوح علیہ السلام سُنٛد نیٚچوٗ نیوٗ أمۍ ڈُبٲوِتھ پانس سۭتۍ۔ نوح علیہ السلامس ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، میانہِ رۄبہٕ، یہِ چھُ میون نیٚچوٗ، یہِ چھُ میون عیال۔ ژےٚ چھُتھ مےٚ وعدٕ کوٚرمُت، بہٕ بچاونَے چون عیال۔ رۄبن کٔر تنبیہ پننِس پیغمبرس، دوٚپنس، اے نوح علیہ السلام، یہِ کتہِ ہیٚکہِ چانہِ عیالہٕ منٛز ٲسِتھ، أمۍ نہٕ ژےٚ پٮ۪ٹھ ایٖمانٕے اوٚنمُت اوس؟ مہ کر سُہ سوال ییٚمیُک نہٕ ژےٚ علم۔ ہرگاہ ژےٚ سُہ سوال کوٚرُتھ، نادانن منٛز کری شُمار ربِ کائنات۔ نوح علیہ السلامس گوٚو فوری طور پننہِ غلطی ہُنٛد اعتراف، سۭتی کوٚرُن توبہٕ اللہ تعالیٰ سٕنٛدِس دربارس منٛز، نٲدِم گٔژھِتھ مٔنٛجِن معٲفی در دربارِ حضرتِ اللہ جل شانہ۔ بیٛاکھ پیغمبر اوس یوٗنُس علیہ السلام، یہِ چھُس بہٕ تمہیٖد گنٛڈان، کتھ ونہٕ بہٕ پتہٕ۔ بیٛاکھ پیغمبر اوس یوٗنُس علیہ السلام۔ کُس اوس؟ یوٗنُس علیہ السلام۔ ییٚلہِ یہِ قوم ترٲوِتھ درٛاو، امہِ پتہٕ گوٚو جہازس منٛز سوار، طوفان آو، جہازٕ پھوٚٹ سمندرس، یوٗنُس علیہ السلام نینگلو گاڑِ۔ یہِ نینگلو گاڑِ۔ ییٚلہِ گاڑِ نینگلو، یوٗنُس علیہ السلامس گوٚو پننہِ غلطی ہُنٛد اعتراف، دوٚپُن، مےٚ پزِ ہا اللہ تعالیٰ سٕنٛدِ وحیہِ پرٛارُن، مےٚ پزِ ہا رۄبہٕ سٕنٛدِس اِشارس پرٛارُن، مےٚ کٔر جلد بٲزی، مےٚ پزِ ہا نہٕ قوم ترٛٲوِتھ نیرُن۔ یہِ چھُ مےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش، یہِ چھُ مےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش۔ یوٗنُس علیہ السلامن ووٚن گاڑِ ہٕنٛدِس شِکمس منٛز، ییٚلہِ غلطی ہُنٛد اعتراف گوٚو، دوٚپُن، وۄنۍ کِتھ پٲٹھۍ میلہِ مےٚ نجات؟ أمۍ پٔرۍ تِم کلمات یِم قرآنِ مجیدس منٛز چھِ درج۔ أمۍ پوٚر، لا الہ الا انت سبحانک انی کنت من الظالمین۔ لا إله إلا أنت سبحانك إني كنت من الظالمين۔ رۄبا، ژےٚ ورٲے چھُنہٕ الہ کٕہٕنۍ، ژےٚ ورٲے چھُنہٕ معبوٗد کٕہٕنۍ، ژےٚ ورٲے چھُنہٕ عبادتس لایق کٕہٕنۍ۔ اگر نہٕ مےٚ ژٕ کرکھ معاف، یقیناً ٹھٔر بہٕ ظٲلِمو اندر رۄبِ کائناتا۔ ترٛیٚیو انہِ گٔٹیو منٛز دیُتُس اللہ تعالیٰ ہن نجات۔ گاڑِ ہٕنٛز انہِ گٔٹ، تٔمۍ سٕنٛدِ شِکمٕچ انہِ گٔٹ، سمندرٕچ انہِ گٔٹ تہٕ دُنیہٕچ انہِ گٔٹ۔ ترٛیٚیو انہِ گٔٹیو منٛز دیُتُس اللہ تعالیٰ ہن نجات۔ ییٚلہِ اللہ تعالیٰ ہس ناد لویُن، اگر از أسۍ تہِ ناد لایو، اسہِ تہِ دی نا ییٚمہِ انہِ گٔٹہِ منٛز اللہ تعالیٰ نجات؟ ییٚمہِ ظُلمت منٛز دی اسہِ تہِ اللہ تعالیٰ نجات؟ دِیِن یتھ جماعتس نجات، یور یِنہٕ والٮ۪ن نجات، یور نہٕ یِنہٕ والٮ۪ن نجات۔ آمین یا رب العالمین۔ کتھ گژھِ زیٖٹھ، مختصرن ونہٕ بہٕ۔ امہِ پتہٕ نِمون أسۍ پیغمبرو منٛز ساروی کھۄتہٕ عظیٖم پیغمبر، پیغمبرن ہُنٛد سردار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیثن اندر چھُ آمُت، حضرت عائشہ رضی اللہ تعالیٰ عنہس لٔج اکہِ دۄہ تہمت۔ تہمت لٔج۔ اتھ تہمتس اندر ٲسۍ پنٕنۍ تہِ کینٛہہ ملوث۔ وۄپرن ہُنٛد اوس نہٕ گِلہٕ، مگر پنٕنۍ تہِ ٲسۍ اتھ اندر کینٛہہ۔ رسول کریم صلی اللہ علیہ وسلم گٔے پننہِ گھر واجنہِ ناراض۔ پننہِ گھر واجنہِ گٔے ناراض۔ حضرت عائشہ رضی اللہ تعالیٰ عنہ کرن بیان، دپان، وۄنۍ چھِنہٕ تِتھ پٲٹھۍ مےٚ کُن توجہ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، یِتھ پٲٹھۍ دِوان ٲسۍ، یِتھ پٲٹھۍ مےٚ سۭتۍ محبت ورتاوان ٲسۍ۔ وۄنۍ چھِنہٕ تِتھ پٲٹھۍ توجہ دِوان کینٛہہ، تِتھ پٲٹھۍ چھِنہٕ محبت مےٚ سۭتۍ ورتاونہٕ یِوان کینٛہہ۔ اَکہِ دۄہ کوٚر مےٚ عرض، اگر حض تۄہہِ میون ییٚتہِ بِہُن ناگوار چھُ باسان، تیٚلہِ دیٖتو مےٚ اجازت، کینٛہہ کالہٕ خٲطرٕ گژھٕ بہٕ مٲلۍ سُنٛد گرٕ۔ مول تہِ چھُنہٕ عام شخص، مول چھُ ابو بکر صدیق رضی اللہ عنہ، نبی کریم صلی اللہ علیہ وسلم سُنٛد یارِ غار، خاص یار رسول کریم صلی اللہ علیہ وسلم۔ نبی کریم صلی اللہ علیہ وسلم فرموس، عائشہ، فی الحال گژھ ژٕ مٲلۍ سُنٛدُے گرٕ۔ دپان عائشہ رضی اللہ تعالیٰ عنہا، یہِ اوس میانہِ خٲطرٕ واریاہ گوٚبۍ الفاظ ٲسۍ یہِ۔ بہٕ وٲژٕس پننِس مٲلۍ سُنٛد گرٕ۔ ییٚلہِ گرٕ وٲژٕس، بہٕ گٔیَس بٮ۪مار، مےٚ ہیوٚت بستر۔ واریاہ دۄہ گُزرے، مےٚ آو نہٕ خبرِ تہِ رسول کریم صلی اللہ علیہ وسلم۔ عائشہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، بہٕ گٔیَس واریاہ پریشان۔ اَکہِ دۄہ آیہِ والدین مےٚ نِش، بہٕ لٔجِس پننٮ۪ن والدینن وننہِ۔ مےٚ ووٚن پننِس مٲلِس ابو بکر صدیق رضی اللہ عنہ، مےٚ دوٚپمس، آبا جان، ژےٚ چھے میون کردار پتہ، ژٕے چھُکھ سورُے زانان میٲنِس کردارس متعلق، ژٕے کر تہٕ سفٲرِش مےٚ رسول کریم صلی اللہ علیہ وسلمن نِش۔ تِمن ؤنۍتو تُہی، دٔپۍتوکھ، عائشہ رضی اللہ عنہا چھِ کردار واجِنۍ، یہِ چھِ تہمت أمِس پٮ۪ٹھ۔ ابو بکر صدیق رضی اللہ عنہ سٕنٛدِ یتھ وفادٲری کرہاو پنٕنۍ زُو قربان۔ دوٚپنس، گوٚبرا، مےٚ چھِ پتہ ژٕ چھکھ کردار واجِنۍ، مگر مےٚ کتہِ چھُ جُرت، مےٚ کتہِ چھُ جُرت بہٕ کرٕ سفٲرِش ژےٚ از دربارِ رسول صلی اللہ علیہ وسلم۔ بہٕ ہٮ۪کہٕ نہٕ نبی علیہ السلامس ؤنِتھ۔ امہِ پتہٕ ووٚنُن پننہِ ماجہِ، اے امی جان، ژےٚ چھے پتہ، ژےٚ بہٕ رٔچھمٕژ چھَسَتھ، ژےٚ مےٚ تربیت چھَتھ کٔرمٕژ، ژےٚ چھُے میون کردار عیاں، ژٕے وَن۔ تٔمۍ ووٚننَس، کوٗرِ، مےٚ کَتہِ چھُ طاقت، بہٕ کَرَے ژےٚ سُفٲرِش از دربارِ رسول صلی اللہ علیہ وسلم، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ۔ عائشہ رضی اللہ عنہا کران بیان، پتہٕ گُزریو واریاہ وقت، اَکہِ دۄہ آو مےٚ خبرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ پیٚیہِ دوٗرے نظر، اورٕ وٕچھ مےٚ پکان رسول کریم صلی اللہ علیہ وسلم۔ مےٚ نرمیو دل، مےٚ گٔے چشمہٕ نرم، چشمو گوٚو اوش جٲری۔ رسول کریم صلی اللہ علیہ وسلم وٲتۍ نزدیٖک، زٕ کتھٕ ونکھ۔ گۄڈٕنِچ کتھ ؤنِکھ، اے عائشہ رضی اللہ عنہا، اگرے ژےٚ کینٛہہ خطا چھُے گوٚمُت، ژٕ وَن۔ اگر کینٛہہ تقصیٖر چھُے گوٚمُت، ژٕ وَن۔ اللہ تعالیٰ سٕنٛدِ دربار گژھکھ نٲدِم، اللہ تعالیٰ سٕنٛدِ دربار کرکھ استغفار، یقیناً کری اللہ تعالیٰ ژےٚ توبہٕ تہٕ استغفار قبوٗل، اگر گوٚمُت چھُ کینٛہہ۔ نتہٕ گوٚو، اگر ژےٚ پٮ۪ٹھ یہِ تہمت چھِ آمٕژ لاگنہٕ، تیٚلہِ تھاو یاد، عنقریب کرِ چٲنۍ برات نٲزِل ربِ کائنات۔ اُمت چہِ ماجہِ ووٚن اَمہِ ساتہٕ عظیٖم جملہٕ، ماجو، اَتھ جملس پٮ۪ٹھ کٔرۍزیو عمل۔ تُہنٛدٮ۪ن گرن ہٕنٛدۍ حالات روزن بہتر، گرن اندر یی سکوٗن انشاءاللہ۔ اُمت چہِ ماجہِ وٕچھِو جملہٕ کیٛاہ ووٚن۔ دوٚپنس، اگر حض بہٕ ونہٕ، یہِ چھِ مےٚ پٮ۪ٹھ تہمت آمٕژ لاگنہٕ یا رسول اللہ، تُہۍ ما کٔرِہُم پژھ؟ سبحان اللہ۔ اگر حض بہٕ ونہٕ، یہِ چھِ مےٚ پٮ۪ٹھ تہمت آمٕژ لاگنہٕ، تُہۍ ما کٔرِہُم پژھ؟ بہٕ حض اپناوے سُے نسخہٕ یُس اپنوو یعقوب علیہ السلامن، ییٚلہِ تس روو یوسف علیہ السلام۔ ییٚلہِ یعقوب علیہ السلامس روو پنُن نیٚچوٗ حضرت یوسف علیہ السلام، ییٚلہِ اورٕ بٲے شام پٔتۍ آیہِ، تِم آیہِ ودان ودان، تِمو دوٚپ، بوے کھیوٚو راموے، یوسف علیہ السلام کھیوٚو۔ یعقوب علیہ السلامس گوٚو نہٕ نیٚچوٮ۪ن ہٕنٛدِ کتھِ پٮ۪ٹھ یقیٖن۔ مگر دوٚپنکھ، گوٚبرو، بہٕ اپناو سُے نسخہٕ، ییٚمہِ نسخٕچ مےٚ تلقیٖن کرن ربِ کائنات۔ انما اشکو بثی و حزنی الی اللہ۔ بہٕ چھُس سٲری غم تہٕ ہم کران حوالہٕ کٔمِس؟ اللہ تعالیٰ ہس۔ بہٕ چھُس تٔمۍ سٕے پُشراوان۔ فصبر جمیل واللہ المستعان علی ما تصفون۔ بہٕ کرٕ صبر۔ صبرٕے چھُ میانہِ خٲطرٕ بہتریٖن حل۔ عائشہ رضی اللہ عنہا کران بیان، دپان، بہٕ حض اپناوٕ یِہوٚے نسخہٕ، انما اشکو بثی و حزنی الی اللہ۔ بہٕ حض کرٕ یِم پنٕنۍ غم تہٕ ہم حوالہٕ اللہ تعالیٰ ہس، بہٕ پُشراوٕ تٔمۍ سٕے۔ بہٕ کرٕ صبر، اللہ تعالیٰ دی مےٚ اتھ پٮ۪ٹھ اجر انشاءاللہ۔ نبی کریم صلی اللہ علیہ وسلم چھِ أتھۍ مجلس منٛز، وحی ہٕنٛز کیفیت گٔے طٲری۔ وحی ہٕنٛدۍ آثار گٔے نمودار۔ اللہ تعالیٰ ہن کوٚر قرآن مقدسس منٛز آیت نٲزِل، ربن کوٚر قرآن مجید نٲزِل۔ عائشہ رضی اللہ تعالیٰ عنہس دِژ بشارت رب کائناتن، اے محمد صلی اللہ علیہ وسلم، یہِ حض چھے تہمت آمٕژ لاگنہٕ عائشہ رضی اللہ تعالیٰ عنہس۔ یِم حض چھِ بری امہِ گۄناہ نِش۔ اللہ تعالیٰ ہن کٔر وحی نٲزِل۔ رسول کریم صلی اللہ علیہ وسلم ووٚن گھر واجنہِ، عائشہ، ابشر، خۄش گژھ۔ اللہ تعالیٰ ہن کٔرٕے ستو آسمانو پٮ۪ٹھ چٲنۍ برات نٲزِل۔ ژٕ چھکھ بری امہِ گۄناہ نِش۔ مول ووٚتھ یورٕ دوٚپُن گوٚبرٕ، موج ؤژھ یورٕ دوٚپُن گوٚبرٕ۔ وۄتھ کر رسول کریم صلی اللہ علیہ وسلم سٕنٛز شُکر گُزٲری۔ عائشہ رضی اللہ عنہا ووٚنُکھ، بہٕ کیازِ کرٕ أمۍ سٕنٛز شُکر گُزٲری؟ بہٕ کرٕ تٔمۍ سٕنٛز شُکر گُزٲری، ییٚمۍ میٲنۍ برات کٔر نٲزِل ستو آسمانو پٮ۪ٹھ۔ یعنی بہٕ کرٕ اللہ تعالیٰ سٕنٛزٕے شُکر گُزٲری۔ امہِ منٛز یُس اہم نۄقطہٕ چھُ، سُہ گوٚو، عائشہ، اگر گوٚو کینٛہہ، توبہٕ کر، استغفار کر، نٲدِم گژھ اللہ تعالیٰ سٕنٛدِ دربار۔ گوٚو، توبہٕ کرُن چھُ پیغمبرانِ عظامن ہُنٛد طریٖقہ کار روٗدمُت۔ اسہِ تہِ پزِ یہِ طریٖقہٕ اپناوُن۔ اسہِ پزِ پننٮ۪ن گۄناہن پٮ۪ٹھ توبہٕ، اسہِ پزِ پننٮ۪ن گۄناہن پٮ۪ٹھ نٲدِم گژھُن۔ اسہِ پزِ اللہ تعالیٰ ہس زارٕ پار کرُن پننٮ۪ن گۄناہن پٮ۪ٹھ، کیازِ أسۍ چھِ برابر تالہِ پٮ۪ٹھ کھۄرٕ نۄٹھس تام گۄناہو سۭتۍ۔ یہِ چھُ اسہِ اعتراف۔ اسہِ چھِ عیب، اسہِ چھِ خطا، اسہِ چھِ کبائر، اسہِ چھِ صغائر، اسہِ چھِ تیٖتۍ تقصیٖر۔ یہِ چھِ رۄبہٕ سٕنٛدِ رحمتٕچ ژادر سانٮ۪ن تقصیٖرن تہٕ عٲبن تہٕ گۄناہن پٮ۪ٹھ۔ اگر یہِ رحمتٕچ ژادر تھوٚد وۄتھِ اکہِ پہرٕ خٲطرٕ، أسۍ ہٮ۪کو نہٕ أکِس بیٚیِس بُتھ دِتھ۔ تیٖتۍ چھِ گۄناہ گار أسۍ۔ اسہِ تہِ چھُ رۄب دِوان آلو، میانیو بندو تہٕ میانیو بندیو، ؤلِو یِیِو میٲنِس دربارس منٛز، کٔرِو توبہٕ۔ یقیناً کرِ اللہ تعالیٰ تُہُنٛد توبہٕ تہِ، رۄب کرِ تُہُنٛد توبہٕ قبوٗل۔ پرٛٮ۪تھ دۄہ چھُ اللہ تعالیٰ رٲژ ہٕنٛدِس ترٛیٚیمِس حصس منٛز نزوٗل کران گۄڈٕنِکِس آسمانس پٮ۪ٹھ، امہِ پتہٕ چھُ بندن تہٕ بندین دِوان آلو۔ چھا کانٛہہ یُس منٛگہِ پننٮ۪ن گۄناہن مغفرت، بہٕ کرس مغفرت؟ چھا کانٛہہ ییٚمِس حاجت ضروٗرت، رۄب کٔرِس حاجت روا؟ چھا کانٛہہ یُس پریشان، ونن پریشٲنی پنٕنۍ مےٚ، رب العالمین کرٮ۪س پریشٲنی دوٗر۔ رۄب کاسٮ۪س یہِ پریشٲنی۔ مگر پستہٕ وۄمید سان گوٚژھ کانٛہہ شخص گژھُن اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ مےٚ چھُ اکہِ لٹہِ یہِ واقعہ ووٚنمُت۔ ییٚمہِ ساتہٕ کانٛہہ واقعہ یا کانٛہہ حکایت آسو ونان، یہِ چھُ آسان تحقیٖقُک محتاج۔ یہِ چھُ صحیح تہِ ہٮ۪کان ٲسِتھ، غلط تہِ ہٮ۪کان ٲسِتھ۔ کُنہِ ساتہٕ چھُ یہِ سمجھاونہٕ خٲطرٕ یہِ واقعہ یا یہِ حکایت آسان بیان آمٕژ کرنہٕ۔ دپان، أکِس شہرس منٛز اوس اکھ مٔزوٗر پیش روزان۔ کیٛاہ اوس روزان؟ مٔزوٗر پیش۔ یہِ اوس مٔزوٗرۍ کران، خۄش تہٕ خۄشحٲلی سان اوس پننِس عیالس پکناوان۔ أمِس ٲس اللہ تعالیٰ ہن بٔچی اکھ سوٗزمٕژ۔ اکہِ دۄہ آو یہِ 4 بجہِ یا شام پٔتۍ پنُن کٲم کٔرِتھ ووت پنُن گرٕ۔ أمۍ نہ لٔب اتہِ پنٕنۍ گرٕ واجِنۍ، نہ لٔبٕن پنٕنۍ بٔچی۔ أمۍ کٔرۍ یِم تلاش، یِم لٔبِن نہٕ۔ یہِ گوٚو پریشان۔ أمۍ کوٚر ہمساین نِش معلوٗم، أمۍ کوٚر تِمن نِش دریافت۔ تِمو دِژٕس شش، ژےٚ گوٚوُے اچانک بٔچی کینٛہہ تام اللہ تعالیٰ بچٲیِتھ، سۄ نی تِمو ہاسپٹل، سۄ آیہِ شفا خان نِنہٕ۔ أمۍ ترٛٲو سٲرٕے کٲم أتھی۔ یہِ ووٚتھ تہٕ ووت شفا خانس پٮ۪ٹھ، ووت طبیبس نِش۔ اتہِ وٕچھِن پنٕنۍ یہِ بیمار بچی، یہِ وٕچھِن مایوس گٔژھِتھ۔ أمۍ کوٚر پننہِ گرٕ واجنہِ نِش معلوم کیٛاہ دٔلیٖل۔ دوٚپنس، پتہ چھنہٕ کینٛہہ، وُنہِ چھُ علاج چلان، وٕچھو کیٛاہ ونان۔ ییٚلہِ طبیبن نِش أمۍ دٔریافت کوٚر، أمِس ووٚن طبیبو، دوٚپنس، ہے، ژےٚ ہسا چھُے بچی واریاہ قلیٖل وقت۔ أمِس بچی چھُ قلیٖل وقت، أمِس چھُ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، چانہِ أمِس بچی چھُ دِلس سوراخ۔ أمِس ہسا چھُ لازمن آپریشن کرُن، سرجری کرٕنۍ۔ امہِ خٲطرٕ چھُے ژےٚ یوٗتاہ رقم جمع تھاوُن، یوٗتاہ رقم چھُے ژےٚ اَسہِ برونٛہہ کنہِ پیش کرُن، أسۍ کرو أمِس سرجری، اللہ تعالیٰ کرِ أمِس شفا۔ دپان، یہِ گوٚو پریشان۔ یہِ چھُ دپان، بار الٰہا، بہٕ چھُس نرِ موٚزوٗر، بہٕ کتہِ انہٕ یوٗتاہ رقم بیٚیہِ ییٖتِس قلیٖل وقتس منٛز؟ یہِ چھُ مےٚ یہِ رقم 2 یا 3 دۄہن منٛز انُن، یہِ کتہِ انہٕ بہٕ؟ یہِ گوٚو واریاہ پریشان۔ دپان، یہِ ووت گرٕ، گۄڈٕنِکۍ دۄہ ییٚلہِ یہِ بسترس منٛز ووت، أمِس چھَنہٕ نِندٕر یِوان۔ یہِ زانہِ اولاد وولُے۔ ییٚلہِ اولاد چھُ بیمار آسان، موج چھِ راتس آسان بیدار، گاہے اکھ لرِ پھِرُن یُکُن، گاہے اکھ لرِ پھِرُن یُکُن۔ یہِ چھُ مولٕے زانان، معموٗلی چھُ بچس کوٚنٛڈ اژان، مٲلِس چھُ راتس سکوٗنٕے یِوان، مٲلِس چھُ راتس اطمینانٕے میلان۔ یہِ چھِ پتہٕ الگ کتھ، پتہٕ ییٚلہِ یِم بچہِ بٔڑۍ چھِ گژھان، فرجس چھِ سٲری تھپہٕ کران، زٔمیٖنس چھِ سٲری تھپہٕ کران، مکان دپان، ہکھ یہِ گوٚو مےٚ، تہٕ یہِ اکھ دپان، یہِ گوٚو مٲلِس ماجہِ۔ نہ چھُ پتہٕ لۄکُٹ اکھ رٹان پانس سۭتۍ تہٕ نہ چھُ بوٚڑ رٹان پانس سۭتۍ۔ یِمن چھِ پتہٕ کھکھٕر آسان نصیٖبس، تکلیٖف آسان نصیٖبس، مُصیٖبت آسان نصیٖبس۔ بہٕ اوسُس اوترٕ تہِ أکِس تقریٖرس منٛز ونان، مےٚ دوٚپ، افسوٗس چھُ سانہِ خٲطرٕ، کٔشیٖرِ منٛز چھِ وۄنۍ بچہِ رچھان ہونٮ۪ن، مگر والدینن چھِنہٕ رچھان۔ ییٚتہِ چھُ ہوٗنِس، برٛٲرِس، ییٚتہِ چھُ وۄنۍ پالتوٗ یِوان رچھنہٕ گرن منٛز، برٛٲر یِوان رچھنہٕ، ہوٗنۍ یِوان رچھنہٕ، یا یِتھے پٲٹھۍ چھِ واریاہ پالتوٗ یِوان رچھنہٕ گرن اندر۔ یِمن چھُ دۄہس 2000 لگان، 3000 لگان کھٮ۪نس، مگر مول تہٕ موج چھُ بیٚکہِ طرفہٕ آسان 10 رۄپیو باپتھ تڑپان، یِمن چھِنہٕ 10 رۄپیہِ میسر آسان۔ راتھ چہِ عید الفطر کِس موقعس پٮ۪ٹھ آسن واریاہ والدین تِم، یِمن بچہِ ڈاکٹر، بچہِ انجینئر، مگر مٲلِس تہٕ ماجہِ ہٕنٛدِ خٲطرٕ نہ درٛاو تِمن وقت تہٕ نہ درٛایکھ 10 رۄپیہِ۔ یِتھ پٲٹھۍ اَسہِ کوٚر راتھ اصل پٲٹھۍ نمازِ عید پرنہٕ پتہٕ گرن اندر افطار، اصل پٲٹھۍ کوٚر افطار، تِم والدین تہِ کرِہن افطار، کرن کتھ، تِمن چھُنہٕ کِہیٖنۍ۔ مےٚ چھِ یِتھۍ والدین تہِ برونٛہہ کنہِ، یِمن بچہِ چھِ بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ، مگر تِم چھِ آسان اسہِ ونان فونن پٮ۪ٹھ یا سمکھان کُنہِ ساتہٕ، اتہِ دیٖتو 100 رۄپیہِ، بٮ۪مار دٲری چھِ، 100 رۄپیہِ چھُنہٕ چندس، 100 رۄپیہِ چھُنہٕ چندس کِہیٖنۍ۔ یہِ مول گوٚو پریشان، گۄڈٕنِکۍ دۄہ آو نہٕ أمِس آرامٕے۔ یہِ چھُ دَپان، بہٕ کیٛاہ کَرٕ أمِس بٔچی؟ دَپان، ییٚلہِ دوٚیِم دۄہ ووت، ڈاکٹرن چھُ تھوٚومُت پگاہ نیر، پگاہ أنۍ زِ پونٛسہٕ۔ دوٚیمہِ دۄہ تہِ چھُ یہِ گاہے اکھ لَرِ پھِرُن یُکُن دِوان، گاہے اکھ لَرِ پھِرُن یُکُن دِوان۔ أمِس دیُت پننہِ خاندارنہِ دِلاس۔ أمۍ بڑٲوٕس ہِمت، دوٚپنس، ژٕ کیٛازِ چھُکھ پریشان؟ اللہ تعالیٰ کرِ کانٛہہ سبیٖل۔ دوٚپنس، زوجہ، پریشان چھُس امہِ موٗجوٗب، یہِ چھُم کرٛٮ۪ہنہٕ مازُک حصہٕ یہِ پنٕنۍ کوٗر۔ یہِ چھم کرٛٮ۪ہنہٕ مازُک حصہٕ یہِ کوٗر۔ اوے چھُس بہٕ پریشان، اوے چھُس غمگیٖن، مےٚ چھَنہٕ نِندرٕے یِوان، آرامٕے چھُم نہٕ یِوان۔ دَپان، اَمہِ پتہٕ ووٚتھ یہِ تھوٚد، أمۍ بنوو وضوٗ، یہِ ووٚتھ تہٕ درٛاو محلہٕ مسجد منٛز۔ أمۍ دوٚپ، مےٚ چھُنہٕ یُتھ تہِ آرامٕے یِوان، وۄنۍ کٔمِس گژھٕ بہٕ یوٗتاہ بوٚڑ رقم منٛگنہِ؟ پٮ۪ٹھٕ چھُنہٕ غریٖبس پلزان تہِ آز کٕہٕنۍ، غریٖبس چھُنہٕ دِوان تہِ کٕہٕنۍ، ییٚمِس نہٕ پرتیٖت آسہِ، أمِس دِیہِ تہِ نہٕ أزکِس زمانس منٛز۔ بیٚیہِ چھُنہٕ غریٖب بوٚڑن منٛگنس تہِ کٲنٛسہِ۔ اوے فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، مسکیٖن چھُنہٕ سُہ یُس تۄہہِ اتھٕ داریو، یُس تۄہہِ گرٕ یِیِو، ہے، اَسہِ دِیِو کینٛژھا۔ مسکیٖن چھُ سُہ، تٔمِس سُہ نہ زٲنِوُنُے تُہۍ، نہ زانِوٕے تُہۍ، یعنی سُہ یِیِو نہٕ تُہنٛدٮ۪ن گرن منٛز۔ تٔمِس چھِ پننِس عزتِ نفسس پٮ۪ٹھ نظر آسان۔ سُہ چھُ دپان، اگر بہٕ یِہُنٛد گوس، یِم دِیِنم 10 رۄپیہِ، پتہٕ کٕننم 10 دُکانن پٮ۪ٹھ کٕنن میون عزت، 10 گرن منٛز کٕنن میون عزت۔ سُہ چھُنہٕ بوٚڑن وننس۔ واریاہ آسہِ ہن راتھ عیٖز کِس موقعس پٮ۪ٹھ تِم تہِ یِمن نہٕ کِہیٖنۍ آسہِ ہا، مگر بوٚڑے نہٕ أکِس بیٚیِس وننس۔ اے غریٖبن غریٖبی دوٗر کرن والہِ میانہِ رۄب، تِمن غریٖبن کر سا غُربت۔ اے مسکیٖنن مسکیٖنی دوٗر کرن والہِ میانہِ رۄب، یہِ چھُ چٲنِسٕے اختیارس منٛز، ژٕ ہیٚککھ مسکیٖنی دوٗر کٔرِتھ۔ ژےٚ سوا کُس چھُ یُس مسکیٖنن مسکیٖنی کاسہِ؟ ژٕے کاس تِمن مسکیٖنن مسکیٖنی۔ اے لاچارن یٲری کرن والہِ میانہِ رۄب، أسۍ چھِ لاچار، اے عرشہِ والیا، ژٕے ہیٚککھ لاچٲری کٲسِتھ، ژٕے کاس لاچٲری، ژٕے کاس غُربت غریٖبن ہٕنٛز، ژٕے کر سانہِ پریشٲنی دوٗر، ژٕے کر سٲنۍ مُشکِلات دوٗر۔ غُربت چھُ ذلیٖل کران، غُربت چھُ انتہٲیی زیادٕ انسانس ذلیٖل کران، بلکہِ یہِ غُربت چھُ کُنہِ ساتہٕ کُفرس پٮ۪ٹھ انسانس مجبوٗر کران۔ یہِ غریٖب چھُ انتہٲیی ذلیٖل تہٕ رُسوا آسان، یہِ چھُ رُسوا گژھان معاشرس منٛز۔ رۄبا، پانس سوا مہ تھاو کٲنٛسہِ ہُنٛد محتاج۔ رۄبا، پننہِ ڈیرٕ کر سیر۔ رۄبا، پننہِ ڈیرٕ کر سیر۔ رۄبا، واریاہ غریٖب چھِ آزمٲیشن اندر، کِہیٖنۍ چھُکھ نہٕ آز، کِہیٖنۍ چھُکھ نہٕ۔ بہٕ اوسُس اوترٕ جامع حنیدی شیر باغس اندر، حالانکہ راتھ تہِ ووٚن نہٕ مےٚ شیر باغس اندر یہِ کتھ کینٛہہ۔ یَوٕ ییٚلہِ بہٕ جامع حنیدی شیر باغ جمعہ پٔرِتھ درٛاوُس، اللہ تعالیٰ سُنٛد قسم، کعبہٕ کِس رۄب سٕنٛزٕے درٕے۔ بہٕ یُتھُے جمعہ پٔرِتھ درٛاوُس، ٲخری جمعہ اوس رمضانُک، ہٹا کٹا اکھ جوان آو مےٚ نِش، اصل پٲٹھۍ ٹراوزر سوٗٹ لٲگِتھ۔ عام نفر دپہِ، یہِ چھُ واریاہ أمیٖر، یہِ چھُ واریاہ أمیٖر انسان، ییٚمہِ حساب تٔمِس ٹراوزر سوٗٹ وغیرہ لٲگِتھ اوس۔ ٲخرس پٮ۪ٹھ سمکھیو مےٚ۔ گۄڈٕنِچ کتھ ووٚن، دوٚپُن، تلہٕ حظ یِم اتھٕ تُل تھوٚد، مےٚ کر دُعا۔ میانہِ خٲطرٕ منٛگ اللہ تعالیٰ ہس۔ مےٚ دوٚپُس، کیٛاہ دٔلیٖل، خٲر چھا؟ دوٚپُن، مےٚ حظ چھِ واریاہ سختی۔ امہِ پتہٕ روٚٹنس بہٕ چِڑٕ پانس سۭتۍ، پننِس سیٖنس سۭتۍ، ہیوٚتُن واریاہ زیادٕ ودُن۔ واریاہ اوٚش گوٚو تٔمۍ سٕنٛدیو چشمو منٛز جٲری۔ بہٕ درٛاوُس سایڈس کُن، مےٚ دوٚپُس، ہے، ژٕ وَن کیٛاہ مسلہٕ، کیٛاہ چھُ؟ دوٚپُن، صُبحن حظ چھِ عیٖد، گرِ چھِ بٔچی پرٛاران، تٔمۍ وَنیٛاو پَلو أنۍ زِ مےٚ۔ مگر بہٕ اوسُس گرِ ژھڑیو چندٕ، مےٚ اوس نہٕ کِہیٖنۍ گرِ۔ مگر تٔمۍ سٕنٛدِ موٗجوٗب درٛاوُس۔ مےٚ دوٚپ، شامن ووٚنُس بہٕ، گوٚبرا، آز ٲس بھیٖڑ، بہٕ ہیوٚکُس نہٕ أنِتھ۔ دوٚپُن، تَوَے درٛاوُس بہٕ گرِ، نَتہٕ اوس نہٕ مےٚ کِراے تہِ یور یِنہٕ خٲطرٕ کِہیٖنۍ۔ یہِ تہِ چھِ حالات واریاہن گرن ہٕنٛز۔ دوٚپُن، گرس منٛز چھُنہٕ کِہیٖنۍ موٗجوٗد، صُبحن چھِ عیٖد، کِہیٖنۍ چھُنہٕ۔ اکھتُے ٲس گرٕ واجِنۍ فون کران، وۄنۍ گژھِ بے عزت اگر نہٕ صُبحن کینٛہہ آسہِ۔ وۄنۍ کر ژٕ دُعا، مےٚ نہ حظ چھُنہٕ کِہیٖنۍ ضروٗرت۔ کینٛہہ موٚنگُن نہٕ پونٛسہٕ، دوٚپُن، مےٚ نہ حظ چھُنہٕ کِہیٖنۍ ضروٗرت، مگر ژٕ کٔرۍ زِ مےٚ دُعا، اللہ تعالیٰ ما کرِ کینٛہہ چارٕ۔ مےٚ ٲسۍ اَمہِ ساتہٕ چندس کٔژ تام ساس رۄپیہِ۔ مےٚ دوٚپُس، ہے بایا، یہِ چٲنۍ یہِ کتھ ہسا لٔج مےٚ دِلس زبردست۔ مےٚ ہسا گوٚو دِل زخمی اَمہِ سۭتۍ۔ مےٚ چھِ یِم 2000 رۄپیہِ چندس، مےٚ چھےٚ یِژٕے حیثیت۔ یِم 2000 رۄپیہِ چھسے بہٕ ژےٚ دِوان۔ مگر واللہ چھُ، اکھ أنۍ زِ تٔمِس بٔچی پَلو، بیٚیہِ نہِ زِ گرٕ خٲطرٕ سیُن۔ مےٚ چھُ یُتُے چندس، اگر مےٚ بیٚیہِ آسہِ، مےٚ سمکھِ زِ بیٚیہِ۔ اگر مےٚ کُنہِ ساتہٕ بیٚیہِ جُڑِ، بہٕ دِمے تَمہِ ساتہٕ بیٚیہِ۔ روٗد سوال چانٮ۪ن مُشکِلاتن ہُنٛد، مُشکِل چھُے نہٕ میٲنِس اختیارس منٛز کینٛہہ دوٗر کرُن۔ مُشکِل دوٗر کرن وول چھُے اللہ تعالیٰ۔ بہٕ ہٮ۪کَے دُعا کٔرِتھ، اللہ تعالیٰ کٔرِنَے مُشکِل آسان۔ خۄش گوٚو سُہ اور تَمہِ پتہٕ درٛاو مےٚ نِش۔ اللہ تعالیٰ ہن چھِ واریاہ لُکھ یِتھنٕے ہِوٮ۪ن آزمٲیشن منٛز ترٛٲومٕتۍ۔ رۄب سٕے گژھِ یٲری منٛگٕنۍ، سُہ ہیٚکہِ یٲری کٔرِتھ، تٔمِس ورٲے ہیٚکہِ نہٕ کانٛہہ یٲری کٔرِتھ، نہ ہیٚکہِ کانٛہہ یاوری کٔرِتھ، نہ ہیٚکہِ کانٛہہ تکلیٖف سٲنۍ دوٗر۔ یہِ صاحب چھُ وَنان، دَپان، ہے، بہٕ گوس پریشان، بہٕ کَتہِ اَنہٕ وۄنۍ یوٗتاہ بوٚڑ رقم؟ بہٕ ووٚتھُس، مےٚ بنوو وضوٗ، بہٕ گوس مسجدِ منٛز۔ روتلہِ ہُنٛد چھُ وقت، رٲژ ہُنٛد مٔنٛزِم حصہٕ چھُ۔ بہٕ بیوٗٹھُس مسجدِ منٛز، لٲجِم نٮ۪ماز پرٕنۍ۔ یُتھُے بہٕ نٮ۪ماز چھُس پران، نٮ۪ماز پران پران ہیوٚت مےٚ کٲفی زیادٕ وَدُن۔ رۄبَس کوٚرُم زارٕ پار، مےٚ دوٚپُس، رۄبا، بہٕ بورَے نہٕ وَننَس تہِ کٲنٛسہِ، مےٚ دی تہِ نہٕ کانٛہہ۔ بہٕ کوٚت گژھٕ وۄنۍ یوٗتاہ بوٚڑ رقم اَننہٕ خٲطرٕ؟ ژٕے چھُکھ یٲری تہٕ یاوری کرن وول، ژٕے کر یاوری۔ یہِ شخص کران بیان، دپان، بہٕ چھُس یہِ دُعا کرنٕے مسجدِ منٛز ژاو بیٛاکھ نفر کُس تام روتلہِ۔ أمۍ تہِ بنوو وضوٗ، بہٕ چھُس اَکہِ طرفہٕ نٮ۪ماز پران، یہِ چھُ مسجدِ ہٕنٛدِ بیٚکہِ طرفہٕ نٮ۪ماز۔ یُتھُے یہِ گوٚو نٮ۪مازِ نِش فارغ، یہِ آو مےٚ نِش، دوٚپُن، ہے بایا، بہٕ اوسُس وضوٗ کران، ژٕ چھُکھ ودان واریاہ، کیٛاہ دٔلیٖل، خٲر چھا؟ ژٕ کیٛازِ ودان؟ أمِس دوٚپ مےٚ، مےٚ دوٚپُس، ہے، بہٕ کیٛاہ وَنَے ژےٚ پَنُن بَنُن تہٕ گُدرُن؟ بہٕ چھُس اللہ تعالیٰ ہَن ترٛوومُت أکِس اِمتِحانَس منٛز۔ یہِ ووٚنُم، ہے، وَن سا، کیٛاہ مسلہٕ چھُ؟ مےٚ ووٚنُس، ہے، مےٚ چھِ یِتھ پٲٹھۍ بٔچی بٮ۪مار، تٔمِس چھُم کثیٖر رقم لَگان، اَمہِ کُے سوال اوسُس رۄبَس کران۔ بہٕ اوسُس دَپان، مےٚ کر یٲری، میون کینٛہہ چارٕ کر۔ یہِ شخص بیوٗٹھ پَتھر، دوٚپنَس، تیٚلہِ کوٚر اللہ تعالیٰ ہَن چون چارٕ۔ تیٚلہِ کوٚر اللہ تعالیٰ ہَن چون چارٕ۔ تُلُن پانَس سۭتۍ، نیوٗن، دوٚپنَس، یہِ بٔچی ژےٚ رقم لَگی، سُہ سورُے رقم دِمہٕ بٕے۔ یہِ گوٚو پریشان، دوٚپنَس، ہے، گۄڈٕ وَن ژٕ مےٚ پَنُن تعارُف، ژٕ کُس؟ اور ژٕ کِتھ پٲٹھۍ وٕنکیٚس مسجدِ منٛز؟ دوٚپنَس، ہے، بہٕ کیٛاہ وَنَے ژےٚ، بہٕ چھُس ییٚمہِ شہرُک ساروی کھۄتہٕ أمیٖر تریٖن اِنسان، بہٕ چھُس بوٚڑ بار تاجر۔ بہٕ ہسا شۄنٛگُس گرِ، مےٚ ہسا ترٛوو آرام پلنٛگس پٮ۪ٹھ، بیڈس پٮ۪ٹھ، مگر مےٚ ہسا لٔگۍ کٔنٛڈۍ، مےٚ نہ سا آیہِ نہٕ نِندرٕے۔ مےٚ کٔر گرِ گٲڑۍ، مےٚ دوٚپ، بہٕ دِمہٕ ہا شہرس کُن چکرا۔ اچانک وٕچھ مےٚ مسجد دَزان روشنی، مےٚ دوٚپ، یُتھ بہٕ شہرس نژٕ، تیُتھ آسہٕ بہٕ کوٚت؟ مسجد منٛز۔ بہٕ ژاوُس مسجد منٛز، اَتہِ وٕچھ مےٚ ژٕ۔ مےٚ چھُ وۄنۍ باسان، شاید سوٗزُس بہٕ چانے مدتہٕ خٲطرٕ حضرت رب العالمین۔ اللہ تعالیٰ ہسٕے پزِ اَسہِ یِمن چیٖزن ہُنٛد سوال کرُن۔ سُے ہیٚکہِ سٲنۍ یِم مُشکِل دوٗر، سُے ہیٚکہِ سٲنۍ یِم تکلیٖف دوٗر کٔرِتھ۔ اللہ تعالیٰ تھٲینو تُہۍ سارنٕے حفظ و امانس اندر۔ ماجو تہٕ ہمشیرو، توبہٕ تہٕ استغفار کٔرِو پانس پٮ۪ٹھ لازم۔ رۄب سٕنٛدِ دربار کٔرِو توبہٕ تہٕ استغفار۔ رۄبس کٔرِو زارٕ پار۔ ماہِ رمضان گُزریو، ماہِ رمضان گُزرنس سۭتۍ گژھِ نہٕ میٲنۍ عبادت تہِ أتھۍ سۭتۍ فوت گژھٕنۍ، میٲنۍ ذِکر تہِ گژھِ نہٕ أتھۍ سۭتۍ راوٕنۍ، میٲنۍ تلاوت تہِ گژھِ نہٕ راوٕنۍ، میون تقویٰ تہِ گژھِ نہٕ راوُن۔ وٕچھنہٕ چھُ آمُت، پتھ کُن آو یی گژھان گژھان۔ ماہِ رمضانس منٛز چھِ مسجد بٔرۍ بٔرۍ آسان، ماہِ رمضان یام رۄخصت چھُ گژھان، مسجدن اندر تہِ چھِ رونقی آہستہ آہستہ کم گژھان۔ آز کوٚر مےٚ پننہِ مسجد منٛز محسوٗس، أسۍ ٲسۍ ترٛےٚ صف آسان، آز ٲسۍ أسۍ زٕے صف۔ وارٕ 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 نَیہِ ہفتہٕ آسہِ سُے پنُن اکھ صف یُس مسلسل نماز چھُ پران۔ یہِ نتھ جذبس دِیِو کم گژھنہٕ، یہِ نتھ شوقس دِیِو کم گژھنہٕ۔ عبادتُک یُس شوق ماہِ رمضانس منٛز اوس، سُہ گژھِ روزُن، سُہ گژھِ برقرار روزُن۔ تلاوتُک شوق گژھِ برقرار روزُن، تقویٰ گژھِ برقرار روزُن، حیا گژھِ برقرار روزُن، اَپزِ نِش پرہیز، حرام نِش پرہیز، یہِ گژھِ برقرار روزُن۔ اللہ تعالیٰ تھٲینو پننِس حفاظتس اندر۔ توبہٕ تھٲیزیو، کٔرزیو لازم، استغفار کٔرزیو لازم پننٮ۪ن نفسن پٮ۪ٹھ، أسۍ تہِ تہٕ تُہۍ تہِ۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر، اللہ تعالیٰ ٲسِن سون حامی ناصر۔ ییٖژاہ ہن چھِ نصیحت تُہنٛدِ خٲطرٕ کٲفی۔ انشاءاللہ آسہِ بیٚیہِ کُنہِ ساتہٕ موقعہٕ، تَمہِ ساتہٕ کرو بیٚیہِ مُلاقات، اگر اللہ تعالیٰ ہن زندگی تھٲو۔ اللہ تعالیٰ کٔرِنو تۄہہِ رٲچھ رفاقت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات.